پتہٕ ونٮ۪س کٲشِر پٲٹھۍ، کوٚرُم وۄنۍ توبہٕ صد بار ژٕ بخشُم یا الٰہی۔ ضروٗری چھُنہٕ تُہُنٛد پرُن، أسۍ چھِنہٕ اَمِکۍ قٲیِل۔ أسۍ وَنوس، ژٕ تھایَکھ دِلَس اندر۔ کوٚرُم وۄنۍ توبہٕ صد بار ژٕ بخشُم یا الٰہی۔ زِ غفلت گوس بیدار ژٕ بخشُم یا الٰہی۔ اعتراف کروس، دپوس، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ یِمو سٲنۍ جدِ امجدن آدم علیہ الصلوۃ والسلامن عرش والہِ یِم کلمات ہیٚچھنووُتھ سون بابہٕ صٲب حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ یِم کلمات چانہِ دربار پیش کرنہٕ پتہٕ کوٚرُتھ تٔمۍ سُنٛد توبہٕ قبوٗل۔ از کر ییٚمہِ جماعت ہُنٛد توبہٕ قبوٗل۔ از کٔرٕتھ تٔمِس تہِ پننہِ رحمت سۭتۍ مالا مالی۔ یہِ سٲرٕے جماعت کرُن پننہِ رحمت سۭتۍ مالا مال، پننہِ مغفرت سۭتۍ مالا مال۔ ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ انہِ گٔٹ چھِ بظٲہِر، روتل چھِ بظٲہِر، مگر ژےٚ لویی ترٛٮ۪ن انہِ گٹٮ۪ن منٛز ناد یونس پیغمبر علیٰ نبینا علیہ الصلوۃ والسلامن۔ فنادى في الظلمات أن لا إله إلا أنت سبحانك إني كنت من الظالمين۔ گاڈِ ہٕنٛدِ شِکمٕچ ٲس انہِ گٔٹ، سمندرٕچ ٲس انہِ گٔٹ، دُنیٲیی ٲس انہِ گٔٹ۔ ترٛٮ۪ن انہِ گٹٮ۪ن منٛز لویُن ناد، لا إله إلا أنت سبحانك إني كنت من الظالمين۔ اے میانہِ معبودِ برحق، ژےٚ بغٲر چھُنہٕ کٕہٕنۍ معبودِ حقیقی، ژٕے چھُکھ معبودِ حقیقی، ژٕ چھُکھ پاک تہٕ منزہ۔ مے کوٚر پننِس پانس پٮ۪ٹھ ظُلم، مےٚ کوٚر نہٕ رۄب سٕنٛدِس حُکمس پنُن پان تابعدار پیش، بہٕ پرٛاریوس نہٕ رۄب سٕنٛدِس حُکمس، مےٚ کٔر پننِس پانس سۭتۍ زیادتی۔ وۄنۍ چھِ سی ترٛٮ۪ن انہِ گٹٮ۪ن اندر لایان ناد، اے میانہِ رۄب، مےٚ کٔر یہِ زیادتی، مےٚ کٔر یہِ کمزوری درگُزر، مےٚ کٔر یہِ نودوٲنی درگُزر۔ رۄب فرماوان، ژٕ تہِ چھُکھ انہِ گٹہِ منٛز لایان ناد، تٔمۍ تہِ لوے انہِ گٹہِ منٛز ناد۔ مےٚ کیٛاہ ووٚنمس؟ فاستجبنا له۔ مےٚ بوٗزمس ترٛٮ۪ن انہِ گٹٮ۪ن اندر، مےٚ کٔرمس منٛگ منٛگ قبوٗل۔ کوسِکیو غیوٗر مُسلمانو۔ رۄب فرماوان بیٚیِس جایہِ، فرماوان، ولولا كان من المسبحين۔ ہرگاہ نہٕ میانہِ دربار بنیاو یِم کلمات پیش کرن وول، ہرگاہ نہٕ میانہِ دربار بنیاو تسبیح بیان کرن وول، للبث في بطنه إلى يوم يبعثون۔ قیامت گژھِ بپا، گاڈِ ہٕنٛدِس شِکمس اندرٕے آسہِ یونس پیغمبر علیہ الصلوۃ والسلام۔ مگر ترٛٮ۪ن انہِ گٹٮ۪ن اندر ییٚلہِ تسبیح کٔرٕن بیان، میانہِ توحیدُک کوٚرُن اقرار، پننہِ کمزوری ہُنٛد کوٚرُن اعتراف۔ أسۍ تہِ چھِ یی کران، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ رۄب فرماوان، فاستجبنا له۔ مےٚ کوٚرمس منٛگ منٛگ قبوٗل۔ کرکھ نا سٲنۍ منٛگ منٛگ تہِ قبوٗل؟ مےٚ دیُتمس گاڈِ ہٕنٛدِ شِکمہٕ نِش نجات، مُصیبتو نِش نجات۔ یہِ جماعت تہِ مُصیبتو گیرٲمٕژ عرشہِ والیا۔ یتھ جماعتس تہِ انفرٲدی مسٲیل، اجتمٲعی مسٲیل، مگر چٲنۍ دُریشم، یہِ جماعت چھنہٕ چانہِ دربارٕ بغٲر بیٚیہِ کٲنٛسہِ نِش جُکن واجِنۍ جماعت۔ چٲنۍ دُریشم، یہِ جماعت چھنہٕ چانہِ دربارٕ بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛدِ دربارٕ منٛگن واجِنۍ جماعت۔ چٲنۍ دُریشم، یہِ جماعت چھنہٕ چانہِ دربارٕ بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛدِس دربارس اندر اتھٕ پھٔہلاون واجِنۍ جماعت۔ أسۍ چھِ اتھٕ تہِ پھٔہلاوان چانے دربار، ڈٮ۪کہٕ تہِ نٮ۪مراوان چانے دربار، منٛگ منٛگ تہِ کران چانے دربار۔ اسہِ چھُ معلوم، ژٕے چھُکھ بخشن ہار، ژٕے چھُکھ امیر، ژٕے چھُکھ قدرت تھاون وول، ژٕے چھُکھ طاقت تھاون وول۔ رۄب فرماوان، فاستجبنا له۔ مےٚ کٔرمَس ترٛٮ۪ن انہِ گٹٮ۪ن اندر منٛگ منٛگ کرٕنۍ قبوٗل، اور بیٚیہِ دیُتمَس، ونجیناہ من الغم، بیٚیہِ دیُتمَس غمہٕ نِش نجات۔ دِ از یتھ جماعتس تہِ نجات، دِ از ونن والٮ۪ن تہِ نجات، بوزن والٮ۪ن تہِ نجات۔ کر از سٲنۍ پریشٲنی دوٗر، از دِ سانہِ وِرگٔمژِ نایہِ تار، از کر نرِ مزوٗرن پنٕنۍ یٲری، از کر تٲجر پیشن پنٕنۍ یٲری، از کر مُلٲزِم پیشن پنٕنۍ یٲری، از کر نانگارن پنٕنۍ یٲری، از کر زمیٖندارن پنٕنۍ یٲری۔ یِم گوٚبرۍ میٲنۍ بے روزگار، یِمن کر رُت روزگار عطا۔ از کر قرض دارن ہٕنٛدِس قرضس نکھوت۔ از کر اسہِ کورِ مالٮ۪ن پردٕ پوشی، از کر گوٚبرٕ مالٮ۪ن پردٕ پوشی، از کر بیمارن شفا، از کر مرد بیمارن شفا، از کر زنٮ۪ن بیمارن شفا، از کر جوان بیمارن شفا، از کر معصوم بیمارن شفا۔ آمین یا رب العالمین۔ رۄب فرماوان، یہِ چھُنہٕ تِہنٛدے اوت خٲطرٕ یِمو ترٛٮ۪ن انہِ گٹٮ۪ن اندر لویہِ ناد۔ رۄب فرماوان، ونجیناہ من الغم، مےٚ دیُتمَس غمہٕ نِش نجات۔ کٔمِس دیُتُم نجات؟ کٔمِس دیُتُم نجات؟ حضرت یونس پیغمبر علی نبینا علیہ الصلوۃ والسلام۔ مگر سۭتۍ تھٲوٕم بشارت، وکذالک ننجی المؤمنین۔ گوٚبرو، مےٚ کُن تھٲیزیو توجہ۔ وکذالک ننجی المؤمنین۔ یِتھ پٲٹھۍ أمِس جلیل القدر پیغمبرس دیُتُم غمہٕ نِش نجات، وعدٕ کوٚرُم یتھ اُمتس قرآن مجید کہِ حوالہٕ۔ یِہوٚے قرآن چھُ یتھ شبِ قدرِ منٛز نٲزِل گوٚمُت، چھُنہ گوٚمُت؟ شبِ قدرِ منٛز نٲزِل۔ اَمہِ قرآن مجید کہِ حوالہٕ کوٚرُن وعدٕ۔ دوٚپُن، یُتھ نہٕ دٔپِو، بہٕ چھُس منٛگ منٛگ کران یونس پیغمبر سٕنٛزٕے یوت قبوٗل علیہ الصلوۃ والسلام، بہٕ چھُس تٔمۍ سٕے یوت غمہٕ نِش دِوان نجات۔ وکذالک ننجی المؤمنین۔ یِتھے پٲٹھۍ دِمہو تۄہہِ مومنن تہِ غمو نِش نجات۔ مگر شرط، مگر شرط، شرط کوٚرُن سورہ بقرہس اندر بیان۔ دوٚپُن، فلیستجیبوا لی ولیؤمنوا بی لعلہم یرشدون۔ گوٚبرۍ میٲنۍ تھاوان یاد، لڑایہِ تہٕ جھگڑٕ بغٲر۔ نہ چھِ راتھ لڑایہِ ہُنٛد اجازت، نہ چھُ از۔ راتھ تہِ أکِس اکھ عزت کرنُک حُکم، از تہِ أکِس اکھ عزت کرنُک حُکم۔ سارنٕے ہٕنٛدِ خٲطرٕ منٛگِو رۄبِ کائناتس مغفرت۔ تِم اَسہِ دوست چھا یا دُشمن چھا، کٔرِن از سارنٕے ہٕنٛدٮ۪ن گۄنہن مغفرت۔ آمین۔ کٲنٛسہِ ٲسۍزیو نہٕ ٹیٖز کران، کٲنٛسہِ ٲسۍزیو نہٕ حُکمِ کُفر دِوان، کٲنٛسہِ ٲسۍزیو نہٕ بدرتھ ونان، کٲنٛسہِ سۭتۍ ٲسۍزیو نہٕ زیادتی کران۔ کیازِ؟ اسلام چھُنہٕ امیُک اجازت دِوان۔ أسۍ چھِ سٲری نم تہٕ ماز، أسۍ چھِ سٲری پانہٕ ؤنۍ بٲے، أسۍ چھِ سٲری پانہٕ ؤنۍ شفیق تہٕ رفیق۔ اسہِ سارنٕے چھُ وننہٕ آمُت، المسلم اخو المسلم، مسلمان چھُ مسلمان سُنٛد بوے۔ کیُتھ بوے؟ لا یظلمہ ولا یسلمہ۔ نہ چھُ ظُلم کران، نہ چھُ ظٲلمس کران حوالہٕ، نہ چھُس پانہٕ کران ظُلم، نہ چھُس بیٚیہِ کٲنٛسہِ ظٲلمس کران۔ سُہ چھُ أمِس زیادتی نِش بچاوان۔ یِہوٚے مُسلمان گوٚو بہتر۔ أکِس اکھ گژھِ سادُن، أکِس اکھ گژھِ ہمدردی کرٕنۍ، أکِس اکھ گژھِ ہیلپنگ ہینڈ کرُن پیش۔